میٲنۍ کوٗر، اگر ژٕ آسکھ نہٕ آشا ورکر، آنگن واڑی ورکر، بٮ۪مارس کُس کرِ تھپھ؟ بچن کُس ہایہِ وتھ؟ مِڈ ڈے میٖلس منٛز میٲنۍ بچی کٲم کرن واجِنۍ، بانہٕ چھلن واجِنۍ، میانٮ۪ن بچن اتھٕ پٮ۪ٹھ تھاوان۔ مُبارک میٲنۍ کوٗر، چٲنِس اتھ جذبس۔ مگر افسوس یِمن سرکارن، سۄ کۄس تہِ سرکار ٲسِن، افسوس یِمن نہٕ چٲنِس عٲرقس قدر کرنٕچ جان پہچان چھِ وُنہِ تہِ گٔمٕژ۔ کِہیٖنۍ گژھٮ۪کھ نہٕ، تِمو چھُ شرم بُزِتھ تھٲومٕژ۔ کیٛاہ گژھٮ۪کھ نہٕ؟ بہٕ چھُس تَمہِ موٗجوٗب ییٚمہِ طرفہٕ لیڈرن وَنان، لیڈر مہ بٔنِو، مہ ؤنِو پننِس پانس لیڈر، کیازِ از چھِ لیڈر وٕچھِتھ لُکن باسان تصرُف دار آیہِ۔ یُس اکھ کتھ ونان چھِ، اکھ کتھ پتہٕ بیٛاکھ کتھ کران چھِ۔ اچھا، ڈیلی ویجر چھا، کیجول لیبر چھا، یا سُہ اپاہِج چھا، ییٚمِس أسۍ ڈِس ایبلڈ ونان چھِ؟ اچھا، ونہٕ ہا، مگر کٔمِس ونہٕ؟ کن چھنہٕ بوزنہٕ خٲطرٕ کینٛہہ۔ أسۍ ٲسۍ نہٕ از بڑٕ کتھ، بجہِ کتھٕ ونان کینٛہہ۔